پیارے بچو، السلام علیکم۔ آج کے ویڈیو میں ہم اسمِ علم کی قسمیں پڑھیں گے۔ اسمِ علم کی پانچ قسمیں ہیں۔ پیارے بچو، اسمِ علمس چھِ پانٛژھ قسم۔ گۄڈٕ وٕچھو أسۍ کُس کُس قسم چھِ۔ گۄڈنیُک قسم یُس چھُ، اَتھ چھِ وَنان خطاب، دوٚیِم چھِ لقب، ترٛیٚیِم چھِ تخلص، ژوٗرِم چھِ کُنیت، پوٗنٛژِم چھِ عُرف۔ تہٕ أزکِس ویڈیوَس منٛز پَرو أسۍ اَمِکۍ گۄڈٕنِکۍ زٕ قسم، خطاب تہٕ لقب۔ گۄڈٕ وٕچھو أسۍ خطاب کیٛاہ گوٚو۔ خطاب عزت اور قابلیت کا وہ نام ہے جو کسی کو اس کی خدمت، بہادری اور قابلیت کی بنا پر حکومت کی طرف سے ملتا ہے۔ پیارے بچو، خطاب گوٚو عزتُک تہٕ قٲبلیتُک سُہ ناو یُس کٲنٛسہِ تٔمۍ سٕنٛدِ خدمت، بہادری تہٕ قٲبلیت کہِ وجہ سۭتۍ، قٲبلیت کِس بناہس پٮ۪ٹھ، یعنی قٲبلیت کہِ وجہ سۭتۍ حکوٗمت کہِ طرفہٕ دِنہٕ آمُت آسہِ۔ مثلاً، شمس العلماء مولوی نذیر احمد اردو کے پہلے ناول نگار ہیں۔ شمس العلماء مولوی نذیر احمد چھُ اردوُک گۄڈٕنیُک ناول نگار۔ رستم الزماں گاما پہلوان ایک نامور پہلوان تھا۔ رستم الزماں گاما پہلوان، یہِ اوس اکھ مشہوٗر پہلوان۔ وٕچھو أسۍ یِمن مثالن منٛز کُس کُس چھُ خطاب۔ ان مثالوں میں شمس العلماء اور رستم الزماں خطاب ہیں۔ یِم ییٚتَس مثال زٕ چھِ ہیٚرِ کِنۍ، یِمن منٛز چھِ شمس العلماء تہٕ بیٚیہِ رستم الزماں خطاب۔ وٕچھو أسۍ اسمِ علمُک دوٚیِم قسم، لقب۔ ایسے نام جو کسی خاص وصف یا خوبی کی وجہ سے مشہور ہو۔ تِم ناو یِم کُنہِ خاص وصف یا خوٗبی ہٕنٛدِ وجہ سۭتۍ مشہوٗر آسَن۔ مثلاً، خلیل اللہ حضرت ابراہیم علیہ السلام کا لقب ہے، آپ اللہ کے دوست تھے۔ یعنی خلیل اللہ چھُ حضرت ابراہیم علیہ السلام والسلام سُنٛد لقب، یعنی آپ اللہ کے دوست تھے۔ حضرت ابراہیم اوس اللہ تبارک و تعالیٰ سُنٛد دوست۔ دوٚیِم مثال، کلیم اللہ حضرت موسیٰ علیہ السلام کا لقب ہے، آپ اللہ سے کوہ طور پر ہم کلام ہوئے۔ یعنی کلیم اللہ چھُ حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد لقب۔ حضرت موسیٰ علیہ الصلوۃ والسلام اوس اللہ تبارک و تعالیٰ سۭتۍ کوہ طورس پٮ۪ٹھ ہم کلام گژھان، تہٕ توے چھُ أمِس یہِ لقب آمُت دِنہٕ کلیم اللہ۔ ترٛیٚیِم مثال چھِ، سید الشہداء حضرت امام حسین علیہ السلام کا لقب ہے، آپ اللہ کی راہ میں میدان کربلا میں شہید ہوئے۔ یعنی سید الشہداء، یہِ چھُ حضرت امام حسین علیہ السلام سُنٛد لقب۔ حضرت امام حسین علیہ السلام گوٚو اللہ تبارک و تعالیٰ سٕنٛدِ وَتہِ منٛز میدانِ کربلاہَس منٛز شہیٖد، تہٕ اَوَے چھُ أمِس یہِ لقب آمُت دِنہٕ سید الشہداء۔ تہٕ مےٚ چھِ اُمید کہِ یہِ ویٖڈیو وٕچھِتھ یِیو تۄہہِ یہِ سمجھ، تہٕ یُس اَسہِ اَمہِ پَتہٕ بیٛاکھ ویٖڈیو آسہِ، تہٕ تَتھ منٛز پَرو أسۍ اَمیُک باقی ترٛےٚ قٕسٕم۔